ییٚلہِ یِہوٚے علی اکبر واپس آو، جنگ کٔرِتھ ییٚلہِ واپس آو، أمۍ دیُت دوٗرے کوٚرُن آلو، دوٗرے کوٚرُن آلو، بابا، بابا، أکِس امام حسین درٛاو نٮ۪بر۔ وۄنۍ کیٛاہ چھُنس ووٚنمُت؟ دوٚپنس، اگر کُنہِ وِزِ کینٛہہ ضروٗرت پیٚیے، تَمہِ وِزِ ہم ؤنۍ زِ مےٚ، تَمہِ وِزِ ہم ؤنۍ زِ مےٚ۔ کیٛازِ؟ ییٚمِس عمران سٕنٛدِس، أمِس مٲلۍ سُنٛد گوٚو مےٚ یہِ وَنُن بَڑٕ مُشکِل۔ مےٚ زَن پیٛایہِ شرارت۔ ییٚلہِ أمۍ ووٚن، دوٚپُن، یہِ حظ کَرِ أمِس واریاہ آلو۔ أمۍ نہ مُژروو نہٕ دروازٕ جلدی جلدی کینٛہہ۔ یہِ حظ کَرِ أمِس واریاہ آلو، أمۍ نہ مُژروو نہٕ دروازٕ کینٛہہ۔ مگر دوستارو، علی اکبرن کوٚر یورے آلو، بابا، بابا، بابا۔ جناب علی اکبر چھُ وَنان، بابا، ژےٚ وَنیتھ مےٚ ییٚمہِ وِزِ کینٛہہ ضروٗرت ٲسی مےٚ ؤنۍ زِ۔ ییٚمہِ ساتہٕ کینٛہہ ضروٗرت ٲسی مےٚ ؤنۍ زِ۔ کُس جوان آسہِ سُہ یُس نہٕ بَڑِ وطن باغ دِیہِ؟ کُس پوٚتُر مول آسہِ یُس نہٕ بَڑِ وطن باغ دِیہِ؟ دوٚپنَس، گوٚبرا، ژےٚ کیٛاہ گژھی؟ دوٚپنَس، بابا، آل آتش قد قتل علی۔ آل آتش قد قتل علی۔ بابا، ترٛیشہِ دٲرِتھ ژوٚٹُم جِگر۔ بابا، ترٛیش رٔٹِو بابا۔ بیٚنہِ لٔجیو۔ پیومُت۔ یعنی تۄہہِ توٚروٕ فِکرِ اَمیُک مطلب کیٛاہ گوٚو؟ یعنی ییٚمہِ وَتہِ ژٕ درٛاکھ، اَمہِ وَتہِ نہ کینٛہہ۔ پایا کیٛاہ گٔیی پوٚتُر مرگہٕ سۭتۍ وَتھ۔ یہِ نہ چھَنہٕ وَتھ کینٛہہ، وَتھ ہا چھےٚ یَپٲرۍ۔ کیٛاہ چھُے نیرُن ییٚمہِ وَتہِ؟ اللہ تعالیٰ یُس تیٚلہِ چھُ وَنان، چھے نہٕ اکبر وَتھ، تیٚلہِ لٔڑِو۔ یِمے سید پٮ۪وان۔ بیٚیہِ چھِ اکھ عبارت یہِ وَتھ۔ بیٚیہِ لٔگِو۔ پتہٕ وَنان امام حسین واپس۔ دَپٮ۪س، مظلوم دَپٮ۪س، دَپٮ۪س مظلوم ہاران اَچھِ تَل۔ تُہۍ ؤنۍزیو مےٚ کیٛاہ، بہٕ وَنہٕ اَکہِ لَٹہِ پَہَن۔ دوٚپنَس بیٚنہِ دِلہِ شاہ اکبر شاہ۔ اکھ جوانا گرِ کُنہِ مےٚ سۭتۍ، مرگن تھووُم نہٕ حالٕے، مرگن تھووُم نہٕ شاہ اکبر، شاہ پوٚتُر دود جگر ژٹان بیٚنہِ دِلہِ۔ شاہ اکبر، شاہ اکبر۔ ناشُکری کرٕنۍ پتہٕ۔ وۄنۍ سٮ۪ٹھاہ کلام۔ آ بیٚنہِ دِلہِ شاہ اکبر، شاہ بس، مےٚ ووٚن، یہِ چھُ ٲخری وقت أتی ترٛاوان، جناب علی اکبر کٔرِتھ أمِس قبر قبوٗل۔ سون واتان صاحبن قبر کٔرِتھ قبوٗل۔ یُس یہِ شوکت احمد پرا، یُس یہِ جوان بٮ۪مار چھُ، حضرت علی اکبرٕنۍ قائم شفیع، أمِس کٔرِن شفاء کامل عاجل عطا۔ یُس یہِ گونگی جوان گُزریو، یا یِم اوترٕ پٮ۪ٹھ یِم گُزرے، یِمن سارنٕے کٔرِن غریقِ بحرِ رحمت۔ شاہ اکبر مرگن ہووُم نہٕ حال۔ تیٚلہِ دِمہٕ بہٕ آلو، پرٛٮ۪تھ کوٚرُن وٲلِس دِمہٕ آلو۔ اگر تکلیف گژھیو نہٕ جوانو، پننہِ جایہِ کٔرِو حرکت۔ پرٛٮ۪تھ کوٚرُن وول تُلِو نَرِ، حضرت علی اکبرس کرو لیلہٕ، نتہٕ بدنس، پانہٕ پانہٕ بدنس۔ تُہۍ دٔپِو ییٚمِس سٲری یتھ سِنہِ پتہٕ پتہٕ۔ مگر علی اکبرس کیٛاہ اوس حال وٲلِتھ؟ ترٛاو ؤنِو شاہ اکبر، مرگن تھووُم نہٕ حالٕے۔ شاہ یہِ اکھ وَن کٔرِو أتھۍ تُلِو دوٚر۔ کیٛاہ وَنان چھِ حضرت زینبس تھوڑ امام حسین؟ پیٖرِ منٛز کَس ترٛوونَس ییٚتہِ حالٕے؟ پیٖرِ منٛز، صلى الله عليك يا رسول الله، صلى الله عليك يا رسول الله، صلى الله عليك يا رسول الله، ونور الله الذي أنزل عليك جميعا سلام الله وقضاه. ما بقيت وبين الليل والنهار ولا جعله الله آخر العهد بزيارتكم. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين وعلى أنصار الحسين وعلى أحباب الحسين وعلى أطفال الحسين وعلى أبناء الحسين. الصلاة والسلام عليك يا أبا عبد الله يا حسين بن علي الشهيد ابن رسول الله صلى الله عليه وآله. يا حجة الله على خلقه، يا سيدنا ومولانا، إنا توجهنا وسيدنا وتوكلنا إلى الله. وقدمناك بين يدي حاجاتنا يا مجيب الدعاء، اشفع لنا عند الله. اللهم إني أسألك بحق محمد صلى الله عليه وآله وسلم وأنت المحمود، وبحق علي عليه السلام وأنت الأعلى، وبحق فاطمة سلام الله عليها ونبات السماوات والأرض، وبحق الحسن عليه السلام وأنت المحسن، وبحق الحسين عليه السلام وأنت كريم الإحسان. اللهم ادخل على أهل القبور السرور، اللهم أغن كل فقير، اللهم اشف كل جائع، اللهم استر كل عريان، اللهم اقض دين كل مدين، اللهم فرج عن كل مكروب، اللهم رد كل غريب، اللهم فك كل أسير، اللهم أصلح كل فاسد من أمور المسلمين، اللهم اشف كل مريض، اللهم ارزق فقرنا بغناك، اللهم غير سوء حالنا بحسن حالك، اللهم اقض عنا الدين وأغننا من الفقر، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وعذاب القبر وعذاب يوم القيامة، واحشرنا مع المتقين والأبرار. صل على محمد. شام کی کامیابی واپس، فلسطین کی کامیابی واپس۔